آز چھِنہ لُکھ پریشان، بٲعثِ قتل چھُنہٕ کُنہِ نوٚن۔ سٲری چھِ دُعا کران، استسقاہُک اہتمام چھِ کران، دُعاہن ہُنٛد اہتمام کران، مجلسن ہُنٛد اہتمام کران۔ ہے، توبہٕ کرو، دُعا کرو، نماز پرو، رۄبس کرو زارٕ پار۔ اصل چھُ، ییٚلہِ قوم چھُنہ مجموعی طور نافرمان گژھان، پتہٕ چھُ اللہ تعالیٰ پننہِ ناراضگی ہُنٛد اظہار کران۔ اور رۄب سٕنٛز ناراضگی چھِ یِہے آسان۔ سٲبقہٕ اقوامن اوس اللہ تعالیٰ عذاب نٲزِل کران۔ مگر أسۍ چھِ خوش قسمت، اسہِ یُس پیغمبر اللہ تعالیٰ ہن سوٗز، تِم ٲسۍ رحمت للعالمین۔ تِم ٲسۍ رحمت للعالمین۔ تِمو کوٚر اللہ تعالیٰ ہس دُعا، اے سانہِ رۄبہٕ، یہِ سٲنۍ اُمت کٔرۍزٮ۪ن نہٕ عذاب سۭتۍ ہلاک کینٛہہ۔ اللہ تعالیٰ ہن کوٚر یہِ دُعا قبوٗل، یتھ اُمتس نہ حض کرٕ نہٕ بہٕ عذاب، بہٕ کرٕ نہٕ یِمن عذاب کینٛہہ۔ مگر وقتاً فوقتاً چھِ کینٛہہ چیٖز اللہ تعالیٰ اسہِ ژینہٕ ؤنۍ دِوان۔ زٔمیٖن گٔے واریاہن جاین نیٖرِتھ، کُنہِ ساتہٕ کھوٚت سٔہلاب، کُنہِ ساتہٕ آیہِ بُنہِ، یا یِتھے پٲٹھۍ کُنہِ ساتہٕ گٔے بٲرشہِ ہٕنٛز قلت، قحط سٲلی گٔے، خۄشک سٲلی گٔے۔ وقتاً فوقتاً چھُ اللہ تعالیٰ تۄہہِ تہٕ مےٚ ژینہٕ ؤنۍ دِوان، ہے باز یِیِو، ہے ہوش سنبھٲلِو، تُہۍ ہسا چھِو وَتہِ ڈٔلۍمٕتۍ، تُہۍ ہسا چھِ صحیح منہج ڈٔلۍمٕتۍ، تۄہہِ چھُ صحیح دیٖن ترٛوومُت، تۄہہِ چھُ قرآن تہٕ سُنت ترٛوومُت۔ رۄب چھُ ژینہٕ ؤنۍ دِوان۔ بٲرِش چھِ بنٛد، قوم چھُ دُعا کران، بٲرِشہِ ہُنٛد قطرٕ چھُنہٕ کُنہِ نوٚن۔ سورُے قوم چھُ پرٛاران، رۄب کرِ رحمتِ باران۔ أسۍ کرہوس دُعا، کر رحمتِ باران، کر رحمتِ باران۔ اے عرشہِ والیا، أسۍ چھِ دُعا کران، پننہِ رحمتُک کر نزول۔ آمین یا رب العالمین۔